السلام علیکم، welcome چھُ تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناوو أسۍ ژھٹہٕ ہاکھ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نِمہٕ بہٕ وۄنۍ وارِ منٛز تازٕ تازٕ ہاکھ۔ ہاکھ مۄکلو مےٚ کٔڑِتھ تہٕ وۄنۍ ژارٕ بہٕ یہِ اَصٕل پٲٹھۍ تہٕ یہِ چھُ مےٚ صاف کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکھ مۄکلو مےٚ صاف کٔرِتھ۔ اَمہِ پَتہٕ چھَلَن بہٕ وۄنۍ یہِ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوٕ بہٕ یَپٲرۍ دانَس پٮ۪ٹھ اَکھ کَتریوٗ بانہٕ، اَتھ منٛز ترٛاوٕ بہٕ 2 کَپ تیٖل۔ تُہۍ ہیٚکِو وٕچھِتھ، تیٖل چھُ گرم گوٚمُت۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ، یَتھ اَسہِ نیُک نیُک کٔرِتھ چھُ تھوٚمُت۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز رُہُن تہٕ بیٚیہِ ترٛاوو أسۍ سوبوٗتۍ مَرژٕوانٛگَن۔ وۄنۍ چھُ یہِ گَنٛڈٕ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ گوٚو اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ منٛز آب گِلاس 2۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نوٗن چمچہٕ 2۔ سوبوٗتۍ بٲدیان ترٛاوو أسۍ اَتھ منٛز 1 چمچہٕ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ 1۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ ٹھانٛڈ لگ بگ 5 مِنٹَن، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ہاکھ۔ وۄنۍ تھاوو أسۍ لگ بگ 20 مِنٹَن پٮ۪ٹھٕ ٹھانٛڈ، ییٖتِس کالَس سون ہاکھ سافٹ گژھِ۔ 20 مِنٹہِ بعد تُہۍ ہیٚکِو وٕچھِتھ، سون ہاکھ چھُ بالکل تیار۔ وۄنۍ والو أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔